السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر۔ بہٕ چھُس گورنمنٹ ایس اے مقدم والا ہری پورَس منٛز کٲم کران تہٕ ایجوکیشن زون چھِ اَسہِ لنگیٹ۔ ٹاٹھیو بچو، آز چھِ اَسہِ ژوٗرمہِ جمٲژ ہٕنٛدۍ کٲشرِ کِتابہِ ہٕنٛدۍ سوالن ہٕنٛدۍ جوابات لیکھٕنۍ۔ ٹاٹھیو بچو، گۄڈٕنیُک سوال چھُ، جاناوار کَتھ منٛز چھِ راتَس روزان؟ جاناوار کَتھ منٛز چھِ راتَس روزان؟ ٹاٹھیو بچو، جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ پرٛٮ۪تھ کانٛہہ جاناوار، یُس تہِ جاناوار آسان چھُ، سُہ چھُ پنٛنِس ٲلِس منٛز روزان، یعنی کہِ یُس یہِ اول أمۍ سُنٛد چھُ، یہِ ہسا چھُ أمۍ سُنٛد گَرٕ۔ شال، سٕہہ تہٕ ہاپُت کَتھ منٛز چھِ راتَس روزان؟ شال، سٕہہ تہٕ ہاپُت کَتھ منٛز چھِ راتَس روزان؟ شال، سٕہہ تہٕ ہاپُت چھُ وَنَن منٛز گۄپھن اَندَر روزان۔ دَپان، یُس شال چھُ آسان، سٕہہ چھُ آسان یا ہاپت چھُ آسان، یِم سٲری چھِ روزان پنٛنٮ۪ن گۄپھن اَندَر، یِم گۄپھ یِمَن جنٛگلَن منٛز آسان چھِ۔ شال، سٕہہ تہٕ ہاپت چھِ وَنَن منٛز گۄپھن اَندَر روزان۔ جاندار کَتہِ چھِ راتَس آرام کران؟ جاندار چھِ راتَس پنٛنٮ۪ن گَرَن منٛز آرام کران۔ تمام جاندار یُس تہِ کانٛہہ آسان چھُ، یِم چھِ پنٛنٮ۪ن گَرَن منٛز، چاہے اول چھُکھ آسان، چاہے وٲج چھِکھ آسان، چاہے بیٚیہِ کینٛہہ چھُکھ آسان، یِم چھِ یِمنٕے گَرَن منٛز گژھان راتَس تہٕ پَتہٕ پَنُن آرام کران۔ اَمہِ پَتہٕ چھُ ٹاٹھیو بچو بیٛاکھ سوال۔ دِنہٕ آمتہِ لفظو منٛز ژٲرِو مُنٲسِب لفظ تہٕ بنٲوِو ٲٹھ معنی دار جملہٕ۔ یعنی کہِ یِمو منٛز چھِ اَسہِ بناوٕنۍ ٲٹھ جملہٕ تِم یِم معنی دار آسَن۔ نوٗل چھُ روزان ٲلِس منٛز، واجہِ منٛز، مٔرِس منٛز تہٕ گۄپھِ منٛز۔ کَتھ منٛز چھُ روزان؟ نوٗل چھُ روزان واجہِ منٛز۔ ریٚہہ چھِ روزان واجہِ منٛز۔ گگُر چھُ روزان واجہِ منٛز۔ شال چھُ روزان گۄپھِ منٛز۔ کۄکُر چھُ روزان مٔرِس منٛز۔ بطُخ چھُ روزان مٔرِس منٛز۔ ہٲر چھِ روزان ٲلِس منٛز۔ ژٔر چھِ روزان ٲلِس منٛز۔ یِتھَے پٲٹھۍ چھِ یِمَن یِم پَنٕنۍ جملہٕ بَناوٕنۍ۔ بیٚیہِ اَکہِ پھِرِ تھٲیِو نظر تُہۍ۔ نوٗل چھُ روزان واجہِ منٛز۔ ریٚہہ چھِ روزان واجہِ منٛز۔ گگُر چھُ روزان واجہِ منٛز۔ شال چھُ روزان گۄپھِ منٛز۔ کۄکُر چھُ روزان مٔرِس منٛز۔ بطُخ چھُ روزان مٔرِس منٛز۔ ہٲر چھِ روزان ٲلِس منٛز۔ ژٔر چھِ روزان ٲلِس منٛز۔ یِم ٹاٹھیو بچو، یِم سوال لیکھِو تُہۍ پننہِ نوٹ بُکہِ پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد۔ آز گوٚو یُتُے۔